بسم اللہ، یہِ چھِ حظ سورۃ الفلق اور سورہ نمبر چھِ حظ 113 حظ۔ بسم اللہ الرحمن الرحیم۔ قل أعوذ برب الفلق، من شر ما خلق، ومن شر غاسق إذا وقب، ومن شر النفاثات في العقد، ومن شر حاسد إذا حسد۔ یہِ سورہ بیٚیہِ سورۃ الناس، یِمن دۄشوٕنی سورہ شریفن ہُنٛد شانِ نزول چھُ کہِ لبید بن اعصم اوس اکھ ساحرہ مدینہ شریفس منٛز، تس آسہٕ کورِ تہِ سحر کرٕوٕنہِ۔ تٔمی لبید بن اعصمن تہٕ تِہنٛزو کوریو کوٚر سحر تہٕ جود نبی کریمس صلی اللہ علیہ وسلم، ییٚمہِ کہِ اثرٕ سۭتۍ تِمن سخت تکلیف اوس۔ اَمہِ اندرٕ اوس اللہ تعالیٰ ہس أنِراوُن کہِ نبی کریم صلی اللہ علیہ وسلم ہرگز ساحر چھِنہٕ، ہرگاہ تِم ساحر آسان، یِتھ پٲٹھۍ دُشمن تِمن ونان ٲسۍ، تیٚلہِ کرِہن نہٕ کٲنٛسہِ ہُنٛد سحر تِمن پٮ۪ٹھ اثر حظ، کیازِ یہِ کتھ ٲس تِمن سارنٕے نِش مسلم کہِ ساحرس پٮ۪ٹھ چھُنہٕ بیٚیِس ساحر سُنٛد سحر اثر کران۔ توتہِ کوٚر دعا نبی کریم صلی اللہ علیہ وسلم یہِ سحرُک اثر دوٗر گژھنہٕ خٲطرٕ۔ اوٚنٛگُکھ دعا، اللہ تعالیٰ ہن کوٚر نٲزِل یِم زٕ سورہ شریٖف، بیٚیہِ کوٚرنکھ اطلاع کہِ فلٲنۍ شخص چھُ فلٲنۍ جایہِ فلٲنۍ چیٖزس اندر تۄہہِ پٮ۪ٹھ سحر کوٚرمُت۔ چنانچہ تِمو سوٗز حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ تتھ جایہِ، تتہِ انکھ اکھ کِہرِ منٛز کٔڑِتھ اکھ کنٛگو تہٕ اکھ کنٛگوا، تتھ ٲس موے آمُت بنٛد کرنہٕ۔ سُے ییٚلہِ ووت در خدمتِ حضرت نبی کریم صلی اللہ علیہ وسلم، تِمو ہیوٚت یِمن دۄن سورہ شریفن ہٕنٛدِ آیے کریم پرٕنۍ۔ اکھ اکھ گنٛڈ اوس مُژراونہٕ یِوان۔ چنانچہ اَمہِ پتہٕ سپُد نبی کریم صلی اللہ علیہ وسلم تَمہِ تکلیف نِش بالکل آزاد۔ قل اعوذ برب الفلق، من شر ما خلق۔ تُہۍ ٲسِو یا رسول اللہ صلی اللہ علیہ وسلم پانہٕ تہِ پننہِ خٲطرٕ پران، بیٚیہِ تہِ ٲسِوکھ ہیٚچھناوان یہِ پرُن۔ پناہ چھُس بہٕ منٛگان صبحٕکِس رۄبس، یعنی یُس رٲژ ہٕنٛزِ گٹہٕ پرٛٲٹِتھ گاہ چھُ پھٔلراوان سارنٕے مخلوقاتن ہٕنٛدِ شر نِش۔ ومن شر غاسق اذا وقب، بیٚیہِ چھُس خصوصاً پناہ منٛگان رٲژ ہٕنٛزِ تٲریٖکی نِش، ییٚلہِ سُہ وہراونہٕ یی۔ رٲژ اندر چھُ شرن ہُنٛد احتمال ظٲہری۔ ومن شر النفاثات فی العقد، بیٚیہِ چھُس خصوصاً پناہ منٛگان تِمن زنانن نِش، یِم پن گنٛڈن پٮ۪ٹھ پھۄکھ دِوان چھِ، یعنی سحر کرونٮ۪ن زنانن نِش۔ مراد چھُ تِمو أنٛدرٕ لبید بن اعصم سٕنٛز کورِ یا عام ساحر زنانہٕ۔ ومن شر حاسد اذا حسد، بیٚیہِ پرٛٮ۪تھ حسد کرونِس نِش ییٚلہِ سُہ حسد کرِ۔ اور یہِ حظ اوس سورۃ الفلق۔ اور اَمہِ پتہٕ انشاءاللہ سورہ نمبر 112 حظ ترٛاونہٕ، سورۃ الاخلاص۔ اور یہِ چھُ کٲشُر ترجمہٕ حظ قرآن۔ جزاکم اللہ خیر۔